یِم تہِ یِم آستان چھِ، یِم ژھٕنُکھ تَلَے تُلِتھ۔ یِمَن لٲگِو L&T یِمَن آستانَن، یِم تہِ یِم حضرت بل چھِ، یہِ ژرارِ شریٖف چھِ، خبر کیٛاہ کیٛاہ چھِ یِم اَتہِ آستان، مےٚ چھِنہٕ یِہِنٛدۍ ناو تہِ معلوٗم۔ تٔمۍ وَنے واریاہَن آستانَن ہٕنٛدۍ ناو، مےٚ گٔے مٔشِتھ تِم۔ تٔمۍ ووٚن، دوٚپُن، یِمَن لٲگِو JCB تَلَے، یِم نِیِو بُنیاد ہٮ۪تھٕے تُلِتھ۔ ناظرین، کس طرح سے یہ بندہ بول رہا ہے، مجھے سپنے میں شیخ عبدالقادر جیلانی صاحب آیا ہے، اس نے مجھے یہ کہا ہے سپنے میں کہ جو کشمیر میں زیارت شریف بنے ہیں اور جو یہ آستان ہے، ان کو گرا دو، بلڈوزر لگا کے ان کو گرا دو۔ یہ بات کہاں تک سچ ہے، ابھی تک یہ پتہ نہیں چلی ہے، لیکن اس وقت یہ ویڈیو سوشل میڈیا پہ بہت تیزی سے وائرل ہوتا جا رہا ہے۔ چلو ناظرین، آپ کو میں اس کی ایک ویڈیو کلپ دکھاؤں گا، یہ کیا کیا بول رہا ہے آستانوں کے بارے میں۔ اس نے یہ کہا ہے، مجھے شیخ عبدالقادر جیلانی صاحب سپنے میں آیا ہے۔ چلو ناظرین، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کریں گے۔ خوابس منٛز وُچھ مےٚ غوث پاک۔ جناب محترم، سُہ اوس سٮ۪ٹھاہ غمزدہ، سُہ اوس سٮ۪ٹھاہ رنج اوس تٔمِس۔ تٔمۍ ووٚن مےٚ، دوٚپُن، "مُطہر صٲبا، ژٕ چھُکھا وُنہِ شٔنگتھٕے؟" مےٚ دوٚپُس، "بہٕ کیٛاہ کرٕ؟" دوٚپُن، "ژٕ چھُکھ نا وُچھان کٔشیٖرِ کُس نار چھُن ہیوٚتمُت؟" مےٚ دوٚپُس، "کیٛاہ حظ دٔلیٖل؟" سُہ اوس سٮ۪ٹھاہ غمزدہ، وَدان اوس۔ دوٚپُن، "کٔشیٖرِ چھُکھ نا وُچھان کُس نار چھُن ہیوٚتمُت؟ کٔشیٖرِ چھُ دۄہ کھۄتہٕ دۄہ شِرک پھیران۔ ژٕ چھُکھا وُنہِ شٔنگتھٕے؟ ژٕ مےٚ تُلمُت اوسُکھ کُنہِ خاص مِشنہٕ خٲطرٕ، ژٕ چھُکھا آرامٕے کران وۄنۍ؟" مےٚ دوٚپُس، "جناب، بہٕ حظ چھُس بے بس، بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ کٔرِتھ۔" دوٚپُن، "ژٕ کر کٲم اکھ، اکھ مسیج واتناو ژٕ کٔشیٖرِ ہٕنٛدٮ۪ن باین تامَتھ۔ یِمن وَن کٔشیٖرِ ہٕنٛدٮ۪ن باین کہِ یِم تہِ یِم آستان چھِ، یِم ژھٕنُکھ تَلَے تُلِتھ۔ یِمن لٲگِو L&T یِمن آستانن، یِم تہِ یِم حضرت بل چھِ، یہِ ژرارِ شریٖف چھِ، خبر کیٛاہ کیٛاہ چھِ یِم اَتہِ آستان، مےٚ چھِنہٕ یِہِنٛدۍ ناو تہِ معلوٗم۔ تٔمۍ وَنے واریاہَن آستانَن ہٕنٛدۍ ناو، مےٚ گٔے مٔشِتھ تِم۔ تٔمۍ ووٚن، دوٚپُن، یِمن لٲگِو JCB تَلَے، یِم نِیِو بُنیاد ہٮ۪تھٕے تُلِتھ۔ بلکہِ بہٕ وَنہٕ یہِ کہِ تٔمۍ دِژاے L&T وٲلۍ سُنٛد نمبر تہِ، مےٚ گوٚو سُہ مٔشِتھ۔ تَتھ کَرے مےٚ کال، تَتھ آو not reachable. تٔمۍ ووٚن، دوٚپُن، یِم تُلِو آستان تَلَے۔ لُکھ چھِ مسجدن منٛز کم، آستانن پٮ۪ٹھ زیادٕ آسان۔ دوٚپُن، اَسہِ اوسا یہِ دیٖن اَوَے پھیلومُت؟ اَسہِ چھِ ییٖژاہ محنت کٔرمٕژ کٔشیٖرِ، پان گوٚلمُت، اَدٕ پھیلیو یہِ دیٖن یَتھ سانہِ کٔشیٖرِ منٛز۔ تہٕ یِم چھِ خۄدایَس ترٛٲوِتھ صرف آستانن پٮ۪ٹھ گژھان، اَتہِ کران پوٗجا، مُشکہٕ تٔج زالان، کلہٕ پھاٹناوان یِمن آستانن پٮ۪ٹھ۔ اَتہِ آستانن پٮ۪ٹھ کیٛاہ مِلیو؟ سُہ اوس سٮ۪ٹھاہ غمزدہ شیخ عبدالقادر جیلانی رحمتہ اللہ علیہ۔ دوٚپُن، یِمن تام واتناو ژٕ یہِ مسیج، یہِ چھُ واریاہ بوٚڑ گۄناہ، اَمہِ نِش بٔچِو۔ بہرحال، مےٚ تامَتھ اوس تۄہہِ تامَتھ یہِ مسیج واتناوُن، سُہ واتنوو مےٚ۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، یہ ویڈیو بہت آگے تک جانا چاہیے۔ چلو دوستو، میرا یہ آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔